فرماوان رسول اللہ صلی اللہ علیہ وسلم۔ دپان، ییٚلہِ مےٚ شیٚیمِس آسمانس پٮ۪ٹھ ملاقات کوٚر موسیٰ علیہ الصلوۃ والسلامس سۭتۍ، دپان، موسیٰ علیہ الصلوۃ والسلام ییٚلہِ برونٛٹھ پٔکۍ تہٕ چشمانِ مبارکو ووٚتھ اوٚش موسیٰ علیہ الصلوۃ والسلامس۔ رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان، دپان، موسیٰ علیہ الصلوۃ والسلامس ییٚلہِ چشمانِ مبارکو اوٚش ووٚتھ، وننہٕ آو، یِم کیازِ حض چشمانِ مبارکو اوٚش تراوان؟ فرماوان، یِم ٲسۍ ونان، یا رب، هذا الغلام الذي، اے میانہِ رب، یُس یہِ نوجوان چھُ، ییٚمِس ژےٚ ٲخری نبوت دِژٕس، محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ ہسا آو مےٚ پتہٕ۔ گۄڈٕنیتھ آوُس بٕے، امہِ پتہٕ آو یہِ رسول اللہ صلی اللہ علیہ وسلم۔ مگر اے میانہِ رب، میٲنۍ یِم لُکھ آسن، کٲشِر پٲٹھۍ یِم میٲنۍ اُمت آسن، تِم ہسا گژھن کم جنتس اندر، زیادٕ گژھن جنتس اندر دٲخل اُمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، أتھۍ کلامس پٮ۪ٹھ اوس یہِ موسیٰ علیہ الصلوۃ والسلام پننیو چشمانِ مبارکو اوٚش تراوان۔ ییٚمِس نوجوانس دِژ بعثت۔ مگر میانہِ کھۄتہٕ، میانہِ اُمت کھۄتہٕ زیادٕ اُمتی گژھن جنتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، سٔتمِس آسمانس پٮ۪ٹھ گوٚو مےٚ ملاقات ابراہیم علیہ الصلوۃ والسلامس سۭتۍ۔ ییٚلہِ دعا آو دِنہٕ، ییٚلہِ خۄش آمدید آو کرنہٕ، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، ابراہیم علیہ الصلوۃ والسلام فرمو مےٚ، اے محمد صلی اللہ علیہ وسلم، پننِس اُمتس ؤنۍ زِ، سٔتمِس آسمانس پٮ۪ٹھ، پننِس اُمتس ؤنۍ زِ میانہِ طرفہٕ سلام۔ أتھۍ معراج کِس وقتس پٮ۪ٹھ، ییٚلہِ سٔتمِس آسمانس پٮ۪ٹھ کھٔتۍ محمد رسول اللہ صلی اللہ علیہ وسلم، اتہِ چھِس فرمان، اے محمد صلی اللہ علیہ وسلم، پننِس اُمتس ؤنۍ زِ میانہِ طرفہٕ سلام۔ أسۍ کۭتیاہ خۄش قسمت چھِ، تۄہہِ تہٕ مےٚ چھُ سلام سوزان ابراہیم علیہ الصلوۃ والسلام۔ اے محمد صلی اللہ علیہ وسلم، پننِس اُمتس ؤنۍ زِ میانہِ طرفہٕ سلام۔ بیٚیہِ ؤنۍ زِ اکھ رٲگِستان اکھ چھُ، اکھ ڈیزرٹ اکھ چھُ، اکھ مٲدان اکھ چھُ۔ اتھ مٲدانس اندر چھُنہٕ کُنہِ جایہِ کُل گژھان نظرِ۔ اتھ مٲدانس اندر چھُنہٕ کانٛہہ بستی گژھان نظرِ۔ اتھ مٲدانس اندر چھُنہٕ بیٚیہِ کانٛہہ چیٖز گژھان نظرِ۔ تیٚلہِ سا فرماوان چھُ ابراہیم علیہ الصلوۃ والسلام محمد صلی اللہ علیہ وسلم، اے محمد صلی اللہ علیہ وسلم، پننِس اُمتس ؤنۍ زِ اکھ میانہِ طرفہٕ سلام۔ بیٚیہِ ؤنۍ زِ اکھ مٲدان اکھ چھُ، اکھ ڈیزرٹ اکھ چھُ۔ اتھ مٲدانس اندر اگر تُہۍ یژھِو کُل دیُن، جنتس اندر اگر تُہۍ یژھِو کُل دیُن، تیٚلہِ ٲسۍزیو پننہِ زبٲنۍ پران بار بار سبحان اللہ۔ تیٚلہِ ٲسۍزیو بار بار پران پننہِ زبٲنۍ الحمدللہ۔ تیٚلہِ ٲسۍزیو بار بار پران پننہِ زبٲنۍ اللہ اکبر یا باقٕے کلمات یِم احادیث مبارکن اندر آمٕتۍ۔ فرماوان چھُ ابراہیم علیہ الصلوۃ والسلام، اگر تُہۍ اکہِ لٹہِ پٔرِو سبحان اللہ، اتھ رٲگِستانس اندر چھُ تُہنٛدِ خٲطرٕ اکھ کُل بناوان پروردگار، اکھ کُل بناوان پروردگار۔ اڑٮ۪ن رِوایتن اندر چھُ آمُت ہِیَ نخلہ، اڑٮ۪ن منٛز چھُ آمُت، اگر تُہۍ اکہِ لٹہِ پٔرِو سبحان اللہ، فرماوان تُہنٛدِ خٲطرٕ چھُ جنتس اندر اکھ کھٔزٕر کُل بناوان پروردگار، اکھ کھٔزٕر کُل بناوان پروردگار۔ مگر ابراہیم علیہ الصلوۃ والسلام چھُ رسول اللہ فرماوان، پننِس اُمتس ؤنۍ زِ ذِکِر ٲسۍزیو کران، سبحان اللہ، الحمدللہ، اللہ اکبر، باقٕے کلمات، أکِس أکِس کلماتس، أکِس أکِس ذِکرِ دِیِو اکھ اکھ کُل موٚزوٗرۍ بدل رۄبِ کائنات۔ ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى عز وجل في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. غنیمت زندگی روزیا نہ روزیا۔ غنیمت زندگی روزیا نہ روزیا۔ پتہٕ موتٕچی خبر روزیا نہ روزیا۔ پتہٕ موتٕچی خبر روزیا نہ روزیا۔ بہٕ چھُس مسلم کران، چھُس تس عبادت۔ بہٕ چھُس مسلم کران، چھُس تس عبادت۔ خبر جسمس یہِ دم روزیا نہ روزیا۔ خبر جسمس یہِ دم روزیا نہ روزیا۔ غنیمت زندگی روزیا نہ روزیا۔ نشٲنی چھُس وٕچھان، رۄبن کیٛاہ کیٛاہ چھِ تھٲومٕژ۔ نشٲنی چھُس وٕچھان، رۄبن کیٛاہ کیٛاہ چھِ تھٲومٕژ۔ خبر چشمن نظر روزیا نہ روزیا۔ خبر چشمن نظر روزیا نہ روزیا۔ پتہٕ موتٕچی خبر روزیا نہ روزیا۔ بہٕ پھیران چھُس توے یِمن لالہٕ زارن۔ بہٕ پھیران چھُس توے یِمن لالہٕ زارن۔ خبر باغس بہار روزیا نہ روزیا۔ خبر باغس بہار روزیا نہ روزیا۔ بہٕ خوابس منٛز گژھان واتان مدینہ۔ بہٕ خوابس منٛز گژھان واتان مدینہ۔ خبر خوابس اثر روزیا نہ روزیا۔ خبر خوابس اثر روزیا نہ روزیا۔ غنیمت زندگی روزیا نہ روزیا۔ حمد و ثنا، شکر و سپاس اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس حق۔ بیش بہا درود و عظمت، درود و برکات کائنات کِس رہبر اعظم، رہبر کامل، سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ کانٛہہ ژیر لاگنہٕ ورٲے ونو أسۍ، یُس سون جمعہ چھُ، اتھ جمعہس اندر کرو أسۍ اسرا تہٕ معراجس متعلق کتھ۔ اللہ بزرگ برترن چھِ نبی کریم صلی اللہ علیہ وسلمس معتدد معجزاتو سۭتۍ نوٲزمٕتۍ۔ یعنی رسول اللہ صلی اللہ علیہ وسلمس چھِ اللہ بزرگ برتر سٕنٛدِ طرفہٕ معتدد معجزات۔ یِمن معجزاتن اندر چھُ اکھ اہم معجزٕ، سُہ گوٚو اسرا معراج۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ معجزٕ یُس عطا آو کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ صالح علیہ الصلوۃ والسلامس پنٕنۍ قومن ووٚن، دوٚپہس، "أسۍ مانو ژٕ تیٚلہِ پٔزیور، ییٚلہِ ہسا ییٚمہِ پہاڑٕ اندر اکھ اوٗنٹنی نیرِ۔ اور سۄ اوٗنٹنی گٔژھ آسٕنۍ، ییٚلہِ سۄ ییٚمہِ پہاڑٕ منٛز نٮ۪بر نیرِ، نٮ۪بر نیرنہٕ پتہٕ گٔژھ سۄ بچس جنم دِنۍ۔ 11 رٮ۪تھ گٔژھۍ تٔمِس مُکمل گژھٕنۍ۔ 11 رٮ۪تۍ بعد چھُ اوٗنٹِنۍ پننِس بچس جنم دِوان۔" سٲنۍ عقل چھِ ونان، یہِ چھُ اِمپاسِبل، یہِ ہیٚکہِ نہٕ گٔژھِتھٕے۔ پہاڑس اندر ہسا نیرِ اوٗنٹِنۍ، پتہٕ آسہِ سۄ برابر تٔمِس 11 رٮ۪تھ گٔمٕتۍ، پتہٕ زیٚیہِ تٔمِس بچہٕ۔ مگر امہِ باوجوٗد صالح علیہ الصلوۃ والسلام، اللہ بزرگ برتر سٕنٛدِ طرفہٕ، امہِ پہاڑٕ اندر چھِ اکھ اوٗنٹِنۍ نیران، تٔمِس چھِ آسان 11 رٮ۪تھ مُکمل گٔمٕتۍ۔ اور اتھ سلسلس اندر امہِ پتہٕ ییٚلہِ سۄ نٮ۪بر چھِ نیران، یہِ چھُ بچس جنم دِوان۔ مگر امہِ کھۄتہٕ بوٚڑ معجزٕ یُس عطا آو کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ گوٚو اسرا، بیٚیہِ گوٚو معراج۔ یُس یہِ معجزٕ چھُ، یہِ معجزٕ چھُ دۄن حصن پٮ۪ٹھ تعلق تھاوان۔ اتھ معجزس چھِ زٕ حصہٕ۔ اکھ گوٚو، اکھ تعلق چھُ اتھ مسجد حرام پٮ۪ٹھ مسجد اقصیٰ ہس تام۔ تُہۍ تھٲیزیو مےٚ کُن توجہ، بہٕ کیٛاہ وَنہٕ۔ اسرا تہٕ معراج چھُ دۄن حصن پٮ۪ٹھ مشتمل۔ اکھ حصہٕ چھُ اتھ یُس تعلق چھُ تھاوان مسجد حرام پٮ۪ٹھ مسجد اقصیٰ ہس تام۔ اتھ سفرس چھِ أسۍ ونان اسرا۔ اور یُس دوٚیِم تعلق چھُ، یُس مسجد اقصیٰ پٮ۪ٹھ آسمانن تام یا آسمانن ہیوٚر، یوٚتتھ تامتھ اللہ تعالیٰ سُنٛد منشہٕ اوس، امہِ پتہٕ جنت تہٕ جہنم وٕچھُن، یا اللہ تعالیٰ سٕنٛز معتدد نشٲنی وٕچھِنۍ، انبیاء کرامن سۭتۍ ملاقات سپدُن، پانٛژھ نماز فرض گژھٕنۍ، اتھ سٲرسٕے چھِ أسۍ ونان معراج۔ یہِ چھُ دۄن حصن پٮ۪ٹھ تعلق تھاوان۔ مگر سون چھُ عقیدٕ، سون چھُ منہج، أسۍ چھِ ونان رسول اللہ صلی اللہ علیہ وسلم آو بیدٲری ہٕنٛدِس حالتس اندر جسمٲنی طور پر اسرا تہٕ معراج کرناونہٕ، یعنی جسمٲنی طور پر۔ اور بیدٲری ہٕنٛدِس حالتس اندر ہسا آو یہِ معجزٕ عطا کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، نہ کہ ٲسۍ آرامس اندر رسول اللہ صلی اللہ علیہ وسلم، بلکہ بیدٲری ہٕنٛدِس حالتس اندر۔ اور جسمٲنی طور پر ہسا آو یہِ اسرا تہٕ معراج کرناونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امام طحاوی چھُ فرماوان معراجس متعلق رحمت اللہ علیہ، فرماوان، "والمعراج حق"، یُس ہسا معراج آو کرناونہٕ، یہِ معراج چھُ حق۔ امہِ پتہٕ، "وقد اسری بالنبی صلی اللہ علیہ وسلم"، فرماوان، یُس ہسا یہِ معراج اوس، یہِ ہسا آو جسمٲنی طور پر بیدٲری ہٕنٛدِس حالتس اندر کرناونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ، "وعروج بشخصہ"، رسول اللہ صلی اللہ علیہ وسلم ہسا آیہِ آسمانن کھالنہٕ۔ اور یوٚتتھ تامتھ اللہ بزرگ برتر سُنٛد یژھُن اوس، توٚتام آو کھالناونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر رۄب چھُ فرماوان قرآن مجیدس اندر اتھ اسرا تہٕ معراجس متعلق فرماوان، "سبحان الذی اسری بعبدہ لیلا من المسجد الحرام الی المسجد الاقصی"۔ اللہ تعالیٰ فرماوان، پاک چھِ سۄ ذاتِ مبارک، ییٚمۍ پنُن بندٕ کرنو رٲژ ہٕنٛدِس قلیل وقتس اندر مسجد حرام پٮ۪ٹھ مسجد اقصیٰ ہس تام سیر۔ تُہۍ تھٲیزیو مےٚ کُن توجہ، بہٕ کیٛاہ وَنہٕ۔ رۄب فرماوان، پاک چھُ اللہ بزرگ برتر، ییٚمۍ پنُن بندٕ کرنو رٲژ ہٕنٛدِس قلیل وقتس اندر مسجد حرام پٮ۪ٹھ مسجد اقصیٰ ہس تام سیر۔ آیتِ کریمہ اندر رۄب چھُ فرماوان سبحان۔ یتھ آیتِ کریمہ اندر چھُ لفظ سبحان۔ یہِ لفظ چھُ، امیُک لفظی معنی چھُ پرٛٮ۪تھ کُنہِ ہر قٕسمٕکۍ عیب تہٕ یُس ہسا عیب چھُ آسان، امہِ نِش چھُ پاک تہٕ منزہ رۄبِ کائنات۔ تاہم عربی زبٲنہِ اندر چھُ یہِ سبحان لفظ تتھٮ۪ن تہِ گژھان استعمال، ییٚتھٮ۪ن حیرت تہٕ تعجبُک آسہِ اظہار یِوان کرنہٕ۔ ییٚتھٮ۪ن حیرت تعجبُک آسہِ یِوان اظہار کرنہٕ، ییٚتھٮ۪ن چھُ اللہ بزرگ برترن سبحان لفظ امہِ موٗجوٗب کوٚرمُت استعمال، تِکیازِ ییٚتھٮ۪ن چھُ اللہ بزرگ برتر رسول اللہ صلی اللہ علیہ وسلمس 40 رٲژن ہُنٛد سفر قلیل وقتس اندر کرناوان۔ اوے چھُ ییٚتھٮ۪ن لفظ سبحان گوٚمُت استعمال۔ گوٚو، أڑۍ لُکھ چھِ ونان، یہِ ہسا آسہِ آمُت خوابس اندر کرناونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر سبحان لفظ چھُ تتھٮ۪ن استعمال رۄبِ کائناتن کوٚرمُت اتھٮ۪ن۔ امیُک معنی گوٚو، بیدٲری ہٕنٛدِس حالتس اندر جسمٲنی طور پر آو یہِ کرناونہٕ معراج محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور دوٚیِم چیٖز، اتھ آیتِ کریمس اندر گوٚو استعمال عبد لفظ۔ امہِ نِش چھُ مراد بندٕ ہسا آو سیر کرناونہٕ، بندٕ نِش چھُ مراد محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ فرماوان، یُس ہسا یہِ سیر آو کرناونہٕ، اتھ آیتِ کریمس اندر عبد لفظ آو استعمال کرنہٕ۔ امہِ لفظہٕ نِش چھُ مراد نیران، جسمہٕ خٲطرٕ تہِ، روح خٲطرٕ تہِ ہٮ۪کو عبد لفظ استعمال کٔرِتھ۔ صرف چھُ روح خٲطرٕ یوت استعمال یِوان کرنہٕ، بلکہِ جسمس سۭتۍ سۭتۍ روح تہِ چھُ اتھ منٛز دٲخل گژھان۔ گوٚو، رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ ہسا معراج کوٚر، یہِ اوس بیدٲری ہٕنٛدِس حالتس اندر، آرامس اندر ٲسۍ نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ترٛیٚیِم چیٖز، اسرا تہٕ معراج اگر خوابس اندر کوٚرمُت آسہِ ہا محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ کرِہن نہٕ یِم ہسا قریش، کفار مکہ یِم ٲسۍ، یِم کرِہن نہٕ تیٚلہِ، یِم جُٹلایہن نہٕ تیٚلہِ رسول اللہ صلی اللہ علیہ وسلمس۔ رسول اللہ صلی اللہ علیہ وسلم فرمایہِ یِمن، ہے، مےٚ ہسا کوٚر معراج، مےٚ ہسا کوٚر اسرا۔ یِم جُٹلایہن نہٕ تیٚلہِ رسول اللہ صلی اللہ علیہ وسلمس۔ یِمو جُٹلو امہِ موٗجوٗب، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، مےٚ ہسا کوٚر مسجد حرام پٮ۪ٹھ مسجد اقصیٰ ہس تام کوٚر مےٚ سفر، مگر قلیل وقتس اندر۔ یِم کفار مکہ، یِمو جُٹلو رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُکھ، اَسہِ چھِ لگان 11 رٲژ، اَسہِ چھِ لگان 40 رٲژ چھِ اَتھ لگان مسجد حرام پٮ۪ٹھ مسجد اقصیٰ ہس تام۔ رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان، بہٕ آوُس رٲژ ہٕنٛدِس قلیل وقتس اندر یہِ سیر کرناونہٕ۔ یِمو جُٹلو محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، امیُک معنی گوٚو، بیدٲری ہٕنٛدِس حالتس اندر ہسا چھُ یہِ اسرا تہٕ معراج کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ ہسا امہِ اسرا تہٕ معراج خٲطرٕ تیار ٲسۍ، رسول اللہ صلی اللہ علیہ وسلم فرماوان پانے، دپان، بہٕ ہسا اوسُس مکہ مکرمہ اندر، پننِس گرس اندر اوس آرام ترٲوِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کرن بیان، حافظ ابن حجر رحمۃ اللہ چھُ فرماوان، طبرانی شریفُک حوالہٕ کرن نقل، فرماوان، رسول اللہ صلی اللہ علیہ وسلم اوس امہِ ساتہٕ اُمہِ ہانی سٕنٛدِس گرس اندر۔ وۄنۍ چھُ سوال، رسول اللہ صلی اللہ علیہ وسلمو کیازِ فرموو تیٚلہِ بہٕ اوسُس پننِسٕے گرس اندر؟ فرماوان، اتھ وقتس اندر اوس رسول اللہ صلی اللہ علیہ وسلم اُمہِ ہانی سٕنٛدِس گرس اندر رہائش پذیر۔ اتہِ ٲس أمِس یِوان پرورش کرنہٕ۔ فرماوان، چھت آو مٕژراونہٕ، جبریل علیہ الصلوۃ والسلام گوٚو نٲزِل۔ ییٚلہِ جبریل آو، امہِ پتہٕ دپان، بہٕ آوُس تُلنہٕ۔ فرماوان، فرشتو ییٚلہِ بہٕ تُلُس، حمزہ تہٕ جعفرس منٛزس اوسُس بہٕ۔ دپان، ییٚلہِ بہٕ تُلنہٕ آوُس، امہِ پتہٕ آوُس بہٕ زمزم کی جانب پکناونہٕ۔ دپان، سۄنہٕ سُنٛد اکھ تشت آو اننہٕ۔ امہِ پتہٕ یُس ایمان تہٕ حکمت سۭتۍ اوس بٔرِتھ، رسول اللہ صلی اللہ علیہ وسلم فرماوان، امہِ پتہٕ آو میٲنِس سیٖنے مبارکس چاکھ دِنہٕ۔ چاکھ آو میٲنِس سیٖنے مبارکس دِنہٕ اور اتہِ آو دِلہِ مبارک کڑنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، ییٚلہِ جبریل علیہ الصلوۃ والسلام آیہِ، فرماوان، میون یہِ سیٖنے مبارک آو چاکھ کرنہٕ، اتہِ آو دِلہِ مبارک کڑنہٕ۔ امہِ پتہٕ یہِ دِلہِ مبارک ہسا آو زمزم کہِ امہِ آبہٕ سۭتۍ چھلنہٕ، یُس ایمان تہٕ حکمت سۭتۍ اوس پوٗرٕ۔ امہِ پتہٕ آو یہِ بیٚیہِ دِلہِ مبارک پننہِ جایہِ تھاونہٕ۔ امہِ پتہٕ آو سیٖنے مبارک بیٚیہِ بنٛد کرنہٕ۔ یہِ چھُنہٕ وٕنکیٚنٕے یوت گوٚمُت۔ بچپنس اندر ییٚلہِ حلیمہ سعدیہ سٕنٛدِس گرس اندر اوس محمد رسول اللہ صلی اللہ علیہ وسلم، تتھ وقتس اندر تہِ چھُ رسول اللہ صلی اللہ علیہ وسلمس دِلہِ مبارک آمُت کڑنہٕ۔ اور امہِ پتہٕ آمُت امہِ زمزم کہِ آبہٕ سۭتۍ چھلنہٕ، یُس ایمان تہٕ حکمت سۭتۍ پوٗرٕ اوس۔ بیٚیہِ ییٚلہِ بعثتِ وقت اوس، تمہِ ساتہٕ تہِ آو یہِ کرنہٕ رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ۔ دۄیہِ مرتبہ آو دِلہِ مبارک چھلنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ ییٚلہِ معراجس کھٔتۍ، امہِ ساتہٕ تہِ آو دِلہِ مبارک چھلنہٕ امہِ زمزم کہِ آبہٕ سۭتۍ، یُس ایمان تہٕ حکمت سۭتۍ اوس پوٗرٕ۔ رسول اللہ صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم فرماوان، ییٚلہِ مےٚ دِلہِ مبارک آو چھلنہٕ، امہِ پتہٕ فرماوان، ثم أتيت، امہِ پتہٕ ہسا آو مےٚ نِش اکھ سفید، اکھ رنٛگہٕ دار جانور اننہٕ۔ اکھ رنٛگہٕ دار جانور آو اننہٕ۔ فرماوان، أمِس ناو اوس براق۔ امہِ پتہٕ دپان، یہِ ہسا اوس، یُس ہسا خر اوس، أمۍ سٕنٛدِ کھۄتہٕ اوس بوٚڑ پہم، کھشرٕ سٕنٛدِ اوس قدٕ لۄکٹُے پہم۔ فرماوان، أمِس براقس اوس شرف رب العالمین سٕنٛدِ طرفہٕ۔ یوٚتام یہِ براق نظر اوس تراوان، یوٚتام أمِس براقس نظر ٲس پِلان، فرماوان، توٚتتھ تام اوس یہِ جمپ تراوان، توٚتتھ تام اوس یہِ وۄٹھ تراوان، یوٚتتھ تام أمۍ سٕنٛز نظر ٲس پٮ۪وان۔ ییٖژاہ ٲس أمِس براقس سپیڈ، ییٖژاہ أمِس براقس رفتار۔ حضرت انس فرماوان، ییٚلہِ براق آو اننہٕ، ییٚلہِ أمِس پٮ۪ٹھ سوار گٔے محمد رسول اللہ صلی اللہ علیہ وسلم، دپان، أمۍ لاگے گۄڈٕنیتھ براقن ہورٕ یورٕ کرُن۔ جبریل ووٚتھُس علیہ الصلوۃ والسلام، اے براق، ژےٚ چھُے معلوم ژےٚ پٮ۪ٹھ کُس چھُ سوار؟ ژےٚ پٮ۪ٹھ چھُ سُہ سوار ییٚمِس اللہ بزرگ و برترس نزدیٖک أمِس ہیوٗ معزز چھُنہٕ بیٚیہِ کانٛہہ، أمِس ہیوٗ معزز چھُنہٕ بیٚیہِ کانٛہہ۔ دپان، ییٚلہِ براقن یہِ بوٗز، مےٚ پٮ۪ٹھ کُس چھُ سوار؟ رٮ۪وایتن اندر آمُت، أمِس براقس پھوٚٹ عٲرق۔ عٲرقہٕ سۭتۍ گوٚو لت پت یہِ براق۔ ییٚلہِ أمِس معلوم گوٚو، مےٚ پٮ۪ٹھ چھُ سوار محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، براقس پٮ۪ٹھ سوار گژھنہٕ پتہٕ ووتُس بہٕ بیت المقدس۔ بیت المقدس ییٚلہِ بہٕ ووتُس، بۄن ووٚتھُس، سوٲرۍ تھٲوٕم گٔنٛڈِتھ۔ ییٚتھٮ۪ن باقٕے انبیاء کرام ٲسۍ سوٲرۍ تھاوان گٔنٛڈِتھ، أتھی تھوٚو گٔنٛڈِتھ یہِ سوٲرۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرماوان، مسجد اندر گٔے دٲخل رسول اللہ صلی اللہ علیہ وسلم، اور امہِ پتہٕ کٔرِکھ زٕ رکٲژ نماز ادا۔ امہِ پتہٕ کٔرِکھ نمازِ زٕ رکٲژ ادا۔ مگر روایت اندر آمُت، ییٚلہِ نٮ۪بر درٛاو محمد رسول اللہ صلی اللہ علیہ وسلم، مسجد اقصیٰ ییٚلہِ نٮ۪بر درٛاو، جبریل علیہ الصلوۃ والسلام چھِ زٕ برتن انان، زٕ بانہٕ انان۔ فرماوان، أکِس منٛز اوس شراب، بیٚیِس منٛز اوس دۄد۔ أکِس منٛز اوس شراب، بیٚیِس منٛز اوس دۄد۔ فرماوان، یِم آیہِ پِلناونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ چیٚیِو حض یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر رسول اللہ صلی اللہ علیہ وسلم کوٚر امہِ ساتہٕ تہِ یِہوٚے دۄد تناوُل۔ یعنی دۄد چیوٚو امہِ ساتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ تناوُل کوٚر، جبریل چھُ فرماوان، تۄہہِ حض کٔروٕ فطرتٕے پسند یا رسول اللہ صلی اللہ علیہ وسلم۔ دیٖن چھُ خٲلص، دیٖنس اندر چھنہٕ ملاوٹ۔ شرابس اندر چھُ آسان، یہِ چھُ آسان دچھن ہُنٛد بنیومُت، باقین چیٖزن ہُنٛد بنیومُت، مگر دۄد چھُ خٲلص یا رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ حض کٔروٕ فطرتٕے پسند۔ فرماوان، ییٚلہِ دۄد آو تناوُل کرنہٕ، رسول اللہ صلی اللہ علیہ وسلم فرماوان، ثم انطلقنا حتى أتينا السماء الدنيا۔ فرماوان، امہِ پتہٕ آوُس بہٕ آسمانہِ دُنیاہس پٮ۪ٹھ کھالنہٕ۔ بیٚیِس رِوایتس اندر آمُت، جبریل علیہ الصلوۃ والسلامو کوٚر مےٚ دستِ مبارکس ژھپھ، امہِ پتہٕ إلى السماء الدنيا، امہِ پتہٕ آوُس بہٕ آسمانہِ دُنیاہس پٮ۪ٹھ کھالنہٕ۔ گوٚو، رسول اللہ صلی اللہ علیہ وسلم چھُ ثابت گژھان، یِم ہسا ہیوٚر گژھنُک یُس ذٔریعہٕ اوس، سُہ اوس جبریل علیہ الصلوۃ والسلام۔ اڑٮ۪ن رِوایتن اندر آمُت، اکھ ہیٚر آیہِ بناونہٕ، اکھ سیٖڑھی آیہِ بناونہٕ، ییٚمہِ ذٔریعہٕ ہیوٚر کھوٚت محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ ہیوٚر کھٔتۍ آسمانن کُن، گۄڈٕنِکِس آسمانس پٮ۪ٹھ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم وٲتۍ، پانے فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، دپان، جبریل علیہ الصلوۃ والسلام دیُت دستک۔ ییٚلہِ دستک آو دِنہٕ، وننہٕ آو، تُہۍ کٕم سا دروازس دستک دِوان؟ اسہِ چھُ پوٚرمُت صحیح بخاریس اندر، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚلہِ ہسا گۄڈٕنیُک شخص، ییٚلہِ جنت کِس دروازس نِش واتہِ، ییٚلہِ جنت کِس دروازس نِش واتہِ، فرماوان، جنت کِس دروازس ییٚلہِ دستک دی پننہِ دستِ مبارکہٕ سۭتۍ محمد رسول اللہ، ییٚلہِ جنت کِس دروازس دستک دی محمد رسول اللہ صلی اللہ علیہ وسلم، جنتُک محافظ یُس، جنتُک یُس رٲچھ در آسہِ، جنتُک یُس نگہبان آسہِ، جنتُک یُس محافظ آسہِ، یہِ وَنہِ أنٛدرٕ کَنے، تُہۍ کم چھِو جنت کِس دروازس دستک دِوان؟ آلو گژھِ، بہٕ چھُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ وَنہِ، بہٕ چھُس محمد صلی اللہ علیہ وسلم، روایتن اندر آمُت، یُس یہِ أنٛدرٕ کَنہِ یہِ جنتُک محافظ آسہِ، یہِ دَپہِ، مےٚ تہِ اوس حُکم کوٚرمُت رب العالمیٖنن، تیٖتِس کالس گژھِ نہٕ جنتُک دروازٕ یُن مُژراونہٕ، ییٖتِس کالس نہٕ گۄڈٕنیتھ پنٕنۍ قدمہِ مُبارک ترٛاین جنتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیتھ آیہِ جنتس اندر، یِم گۄڈٕنیتھ گژھن جنتس اندر دٲخل، سُہ آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر فرماوان، ییٚلہِ گۄڈٕنِکِس آسمانس پٮ۪ٹھ وٲتۍ، جبریل علیہ الصلوۃ والسلام چھِ دروازس دستک دِوان گۄڈٕنِکِس آسمانس پٮ۪ٹھ۔ فرماوان، آلو گوٚو، تُہۍ کٕم حظ؟ جبریل علیہ الصلوۃ والسلام چھِ فرماوان، بہٕ حظ چھُس جبریل علیہ الصلوۃ والسلام۔ اورٕ گوٚو آلو، تۄہہِ سۭتۍ کُس بیٚیہِ؟ مےٚ سۭتۍ حظ چھُ محمد صلی اللہ علیہ وسلم۔ اورٕ گوٚو آواز، تُہۍ آیوا پانے کِنہٕ تُہۍ آیوٕ بُلاونہٕ؟ تۄہہِ چھُوا کانٛہہ بُلاون وول؟ جبریل علیہ الصلوۃ والسلام فرمو، آ، اسہِ چھُ بُلاون وول ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ دپان ییٚلہِ جبریل علیہ الصلوۃ والسلام یہِ ووٚن، مےٚ سۭتۍ چھُ محمد صلی اللہ علیہ وسلم، بہٕ چھُس جبریل علیہ الصلوۃ والسلام، دپان اورٕ گوٚو آواز، مرحبا بہ، خۄش آمدید چھُ تُہُنٛد، مُبارک چھُو تۄہہِ۔ دپان یہِ آسمانُک، گۄڈٕنِکۍ آسمانُک دروازٕ آو مُژراونہٕ۔ امہِ پتہٕ گۄڈٕنِکِس آسمانس پٮ۪ٹھ اوس آدم علیہ الصلوۃ والسلام۔ کلام تھٲیزیو یاد، گۄڈٕنِکِس آسمانس پٮ۪ٹھ اوس آدم علیہ الصلوۃ والسلام۔ دپان جبریل علیہ الصلوۃ والسلام ووٚتھ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ چھِو حظ وٕچھان، یہِ گوٚو آدم علیہ الصلوۃ والسلام، یہِ گوٚو تمام ذُریتُک مول، تمام ذُریتُک مول، یہِ حظ چھُ تُہُنٛد مول تہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کٔرِو حظ یِمن سلام یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، مےٚ کوٚر آدم علیہ الصلوۃ والسلامس سلام، تِمو دیُتُم تورٕ جواب، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ دپان ییٚلہِ مےٚ سلامہِ جواب روٚٹ، امہِ پتہٕ آدم علیہ الصلوۃ والسلام فرمو مےٚ، مرحبا یا نبی صالح وابن صالح، مرحبا، خۄش آمدید چھُو تۄہہِ، welcome چھُو تۄہہِ اتھ سٲنِس گۄڈٕنِکِس اتھ آسمان کِس اتھ جایہِ پٮ۪ٹھ۔ مرحبا آو کرنہٕ، استقبال آو کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر روایت اندر آمُت، فرماوان دعایہِ خیر دیُت آدم علیہ الصلوۃ والسلامن محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ أسۍ یہِ حدیث مبارک چھِ پران، دپان رسول اللہ صلی اللہ علیہ وسلم، مےٚ وُچھ الگ کیفیت۔ آدم علیہ الصلوۃ والسلام اوس دٔچھُن کُن دِوان نظر گۄڈٕنِکِس آسمانس پٮ۪ٹھ۔ آدم علیہ الصلوۃ والسلام ٲسۍ گۄڈٕنِکِس آسمانس ییٚلہِ نظر ٲسۍ دِوان دٔچھُن کُن، دپان مسکراہٹ ٲسۍ تراوان، تبسم ٲسۍ کران، اسُن ٲسۍ تراوان کٲشِر پٲٹھۍ۔ ییٚلہِ کھووُر کُن ٲسۍ نظر تراوان، دپان غمگیٖن ٲسۍ گژھان آدم علیہ الصلوۃ والسلام، پریشان ٲسۍ گژھان آدم علیہ الصلوۃ والسلام۔ امہِ پتہٕ ٲسۍ پننیو چشمانہِ مبارکو اوٚش تراوان آدم علیہ الصلوۃ والسلام۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، "اے جبریل، یہِ کیٛاہ ماجرا؟ آدم علیہ الصلوۃ والسلام ییٚلہِ دٔچھُن کُن تراوان نظر، اسان چھُ آسان، مسرت چھُ مناوان، خوشی چھُ مناوان، مگر ییٚلہِ کھووُر کُن نظر تراوان، پننیو چشمانہِ مبارکو کیٛازِ اوٚش والان آدم علیہ الصلوۃ والسلام؟" جبریل علیہ الصلوۃ والسلام چھُ ونان، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ حظ آدم علیہ الصلوۃ والسلام دٔچھُن تہٕ کھووُر چھُ نظر تراوان، اتہِ چھِ آدم علیہ الصلوۃ والسلام سٕنٛدٮ۪ن اولادن ہٕنٛدۍ روح، آدم علیہ الصلوۃ والسلام سٕنٛدٮ۪ن اولادن ہُنٛد روح۔ ییٚلہِ آدم علیہ الصلوۃ والسلام چھُ دٔچھُن کُن نظر تراوان، اتہِ چھِ اہلِ جنت، جنتس اندر روزن وٲلۍ، جنتس اندر گژھن وٲلۍ۔ اور ییٚلہِ کھووُر کُن چھِ نظر تراوان، اتہِ چھِ اہلِ جہنم، جہنمس اندر گژھن وٲلۍ چھِ کھوورِ طرفہٕ۔ فرماوان امی موٗجوٗب چھُ آدم علیہ الصلوۃ والسلام دٔچھُن کُن نظر تراوان۔ ییٚلہِ وٕچھان چھُ جنتی، پنٕنۍ اولاد ییٚلہِ وٕچھان چھُ جنتس اندر، خوشی ہُنٛد اظہار کران، مسرتُک اظہار کران۔ مگر ییٚلہِ آدم علیہ الصلوۃ والسلام کھووُر کُن چھُ نظر تراوان، غمگیٖنی ہُنٛد چھُ اظہار کران، چشمانہِ مبارکو چھُ اوٚش تراوان، تِکیازِ آدم علیہ الصلوۃ والسلام سٕنٛدۍ اولاد چھِ آسان جہنمس اندر۔ فرمو، یِہوٚے حظ چھُ وجہ یا رسول اللہ صلی اللہ علیہ وسلم۔ امی موٗجوٗب چھُ آدم علیہ الصلوۃ والسلام دٔچھُن کُن وٕچھنہٕ پتہٕ مسکراہٹ کران، کھووُر کُن وٕچھنہٕ پتہٕ غمگیٖن گژھان یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس گۄڈٕنِکِس آسمانس پٮ۪ٹھ۔ دوٚیمِس آسمانس پٮ۪ٹھ جبریل علیہ الصلوۃ والسلامس سۭتۍ۔ فرمان ییٚلہِ دوٚیمِس آسمانس پٮ۪ٹھ وٲتۍ، بیٚیہِ آو دستک کرنہٕ۔ کُس سا چھُ؟ أسۍ حض چھِ جبریل۔ بیٚیہِ کُس چھُ؟ بیٚیہِ چھُ محمد صلی اللہ علیہ وسلم۔ اچھا، فرماوان دروازٕ آو مُژراونہٕ، خوش آمدید آو کرنہٕ، مور خوشخبری آیہِ دِنہٕ، دعایہِ خیر آو کرنہٕ۔ دپان دوٚیمِس آسمانس پٮ۪ٹھ گوٚو مےٚ یحییٰ تہٕ عیسیٰ علیہ الصلوۃ والسلام سۭتۍ ملاقات۔ امہِ پتہٕ دپان سلام آیہِ کرنہٕ، سلام آیہِ جواب دِنہٕ، دعا آو کرنہٕ۔ امہِ پتہٕ کھٔتۍ ترٛیٚیمِس آسمانس پٮ۪ٹھ۔ یہِ چھُ معراج کران بیان محمد رسول اللہ۔ فرماوان ییٚلہِ وۄنۍ ترٛیٚیمِس آسمانس پٮ۪ٹھ جبریل علیہ الصلوۃ والسلام دیُت بیٚیہِ دستک۔ امہِ پتہٕ سوال تہٕ جواب آیہِ کرنہٕ، کُس چھُ؟ جبریل۔ بیٚیہِ کُس چھُ سۭتۍ؟ محمد صلی اللہ علیہ وسلم۔ دپان ییٚلہِ ترٛیٚیمِس آسمانس پٮ۪ٹھ دروازٕ آیہِ مُژراونہٕ اور اتہِ گوٚو ملاقات یوسف علیہ الصلوۃ والسلام سۭتۍ۔ اللہ۔ یوسف علیہ الصلوۃ والسلامس آیہِ سلام کرنہٕ، تِمو دیُت جواب۔ امہِ پتہٕ دپان دعایہِ خیر آو کرنہٕ۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرماوان، ییٚلہِ بہٕ ترٛیٚیمِس آسمانس پٮ۪ٹھ کھوٚتُس، گۄڈٕنِکِس آدم، دوٚیمِس یحییٰ، بیٚیہِ عیسیٰ، ترٛیٚیمِس آسمانس پٮ۪ٹھ یوسف علیہ الصلوۃ والسلام۔ فرماوان، ییٚلہِ مےٚ یوسف علیہ الصلوۃ والسلام سٕنٛدِس رویس کُن نظر دیُت، فرماوان، وَإِذَا هُوَ قَدْ أُعْطِيَ شَطْرَ الْحُسْنِ۔ دپان، مےٚ باسیو نٮ۪صٕف حسن چھُ یوسف علیہ الصلوۃ والسلام سٕے یوت دیُتمُت رۄبِ کائنات۔ تیوٗت اوس خوٗبصوٗرت یوسف علیہ الصلوۃ والسلام۔ دپان، مےٚ باسیو نٮ۪صٕف خوٗبصوٗرتی چھِ یوسف علیہ الصلوۃ والسلامس دِژمٕژ رۄبِ کائنات۔ یہِ اوس ترٛیٚیمِس آسمانس پٮ۪ٹھ۔ ییٚلہِ ژوٗرمِس آسمانس پٮ۪ٹھ، فرمان، بیٚیہِ آو ملاقات کرنہٕ، بیٚیہِ آیہِ سلام کرنہٕ، بیٚیہِ آو دعا دِنہٕ، اور ژوٗرمِس آسمانس پٮ۪ٹھ گٔے مےٚ ملاقات حضرت ادریس علیہ الصلوۃ والسلام سۭتۍ۔ پوٗنٛژمِس آسمانس پٮ۪ٹھ فرماوان، اتہِ تہِ آو ملاقات کرنہٕ، اتہِ تہِ آو دعا دِنہٕ، اور پوٗنٛژمِس آسمانس پٮ۪ٹھ گوٚو مےٚ ہارون علیہ الصلوۃ والسلامس سۭتۍ ملاقات۔ شیٚیمِس آسمانس پٮ۪ٹھ فرماوان، اتہِ گوٚو مےٚ ملاقات موسیٰ علیہ الصلوۃ والسلامس سۭتۍ۔ اتہِ تہِ آو دعا دِنہٕ، اتہِ تہِ آیہِ سلام کرنہٕ، اتہِ تہِ آو خیر وننہٕ۔ مگر فرماوان رسول اللہ صلی اللہ علیہ وسلم، دپان، ییٚلہِ مےٚ شیٚیمِس آسمانس پٮ۪ٹھ ملاقات کوٚر موسیٰ علیہ الصلوۃ والسلامس سۭتۍ، دپان، موسیٰ علیہ الصلوۃ والسلام ییٚلہِ برونٛٹھ پٔکۍ تہٕ چشمانِ مبارکو ووٚتھ اوٚش موسیٰ علیہ الصلوۃ والسلامس۔ رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان، دپان، موسیٰ علیہ الصلوۃ والسلامس ییٚلہِ چشمانِ مبارکو اوٚش ووٚتھ، وننہٕ آو، یِم کیازِ حض چشمانِ مبارکو اوٚش تراوان؟ فرماوان، یِم ٲسۍ ونان، یا رب، هذا الغلام الذي، اے میانہِ رب، یُس یہِ نوجوان چھُ، ییٚمِس ژےٚ ٲخری نبوت دِژٕس محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ ہسا آو مےٚ پتہٕ۔ گۄڈٕنیتھ آوُس بٕے، امہِ پتہٕ آو یہِ رسول اللہ صلی اللہ علیہ وسلم۔ مگر اے میانہِ رب، میٲنۍ یِم لُکھ آسن، کٲشِر پٲٹھۍ یِم میٲنۍ اُمت آسن، تِم ہسا گژھن کم جنتس اندر، زیادٕ گژھن جنتس اندر دٲخل اُمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، أتھۍ کلامس پٮ۪ٹھ اوس یہِ موسیٰ علیہ الصلوۃ والسلام پننیو چشمانِ مبارکو اوٚش تراوان۔ ییٚمِس نوجوانس دِژ بعثت۔ مگر میانہِ کھۄتہٕ، میانہِ اُمت کھۄتہٕ زیادٕ اُمتی گژھن جنتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٔتمِس آسمانس پٮ۪ٹھ فرماوان، ییٚلہِ سٔتمِس آسمانس پٮ۪ٹھ تشریف نیوٗ محمد رسول اللہ صلی اللہ علیہ وسلم، اتہِ تہِ آو استقبال کرنہٕ، اتہِ تہِ آو خوش آمدی سان کرنہٕ، اتہِ تہِ آو دعا دِنہٕ۔ فرماوان، سٔتمِس آسمانس پٮ۪ٹھ گوٚو مےٚ ملاقات ابراہیم علیہ الصلوۃ والسلامس سۭتۍ۔ ییٚلہِ دعا آو دِنہٕ، ییٚلہِ خوش آمدید آو کرنہٕ، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، ابراہیم علیہ الصلوۃ والسلام فرمو مےٚ، اے محمد صلی اللہ علیہ وسلم، پننِس اُمتس ؤنۍ زِ سٔتمِس آسمانس پٮ۪ٹھ، پننِس اُمتس ؤنۍ زِ میانہِ طرفہٕ سلام۔ أتھۍ معراج کِس وقتس پٮ۪ٹھ ییٚلہِ سٔتمِس آسمانس پٮ۪ٹھ کھٔتۍ محمد رسول اللہ صلی اللہ علیہ وسلم، اتہِ چھِس فرمان، اے محمد صلی اللہ علیہ وسلم، پننِس اُمتس ؤنۍ زِ میانہِ طرفہٕ سلام۔ أسۍ کۭتیاہ خۄش قسمت چھِ، تۄہہِ تہٕ مےٚ چھُ سلام سوزان ابراہیم علیہ الصلوۃ والسلام۔ اے محمد صلی اللہ علیہ وسلم، پننِس اُمتس ؤنۍ زِ میانہِ طرفہٕ سلام۔ بیٚیہِ ؤنۍ زِ اکھ رٲگِستان اکھ چھُ، اکھ ڈیزٲرٹ اکھ چھُ، اکھ مٲدان اکھ چھُ۔ اتھ مٲدانس اندر چھُنہٕ کُنہِ جایہِ کُل گژھان نظرِ۔ اتھ مٲدانس اندر چھُنہٕ کانٛہہ بستی گژھان نظرِ۔ اتھ مٲدانس اندر چھُنہٕ بیٚیہِ کانٛہہ چیٖز گژھان نظرِ۔ تیٚلہِ سا فرماوان چھُ ابراہیم علیہ الصلوۃ والسلام محمد صلی اللہ علیہ وسلم، اے محمد صلی اللہ علیہ وسلم، پننِس اُمتس ؤنۍ زِ اکھ میانہِ طرفہٕ سلام۔ بیٚیہِ ؤنۍ زِ اکھ مٲدان اکھ چھُ، اکھ ڈیزٲرٹ اکھ چھُ۔ اتھ مٲدانس اندر اگر تُہۍ یژھِو کُل دیُن، جنتس اندر اگر تُہۍ یژھِو کُل دیُن، تیٚلہِ ٲسۍزیو پننہِ زبٲنۍ پران بار بار سبحان اللہ۔ تیٚلہِ ٲسۍزیو بار بار پران پننہِ زبٲنۍ الحمدللہ۔ تیٚلہِ ٲسۍزیو بار بار پران پننہِ زبٲنۍ اللہ اکبر یا باقٕے کلمات یِم احادیث مبارکن اندر آمٕتۍ۔ فرماوان چھُ ابراہیم علیہ الصلوۃ والسلام، اگر تُہۍ اکہِ لٹہِ پٔرِو سبحان اللہ، اتھ رٲگِستانس اندر چھُ تُہنٛدِ خٲطرٕ اکھ کُل بناوان پروردگار، اکھ کُل بناوان پروردگار۔ اڑٮ۪ن رِوایتن اندر چھُ آمُت ہِیَ نخلہ، اڑٮ۪ن منٛز چھُ آمُت اگر تُہۍ اکہِ لٹہِ پٔرِو سبحان اللہ، فرماوان تُہنٛدِ خٲطرٕ چھُ جنتس اندر اکھ کھٔزٕر کُل بناوان پروردگار، اکھ کھٔزٕر کُل بناوان پروردگار۔ مگر ابراہیم علیہ الصلوۃ والسلام چھُ رسول صلی اللہ علیہ وسلم فرماوان، پننِس اُمتس ؤنۍ زِ ذِکِر ٲسۍزیو کران، سبحان اللہ، الحمدللہ، اللہ اکبر، باقٕے کلمات، أکِس أکِس کلماتس، أکِس أکِس ذِکرِ دِیِو اکھ اکھ کُل موٗزوٗرۍ بدل رۄبِ کائنات۔ فرماوان ذِکِر گژھِ کرٕنۍ، اوے چھِ ہیٚچھناوان أسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تُہۍ نٮ۪ماز ٲسِو اختتام کران، جلدی گژھِ نہٕ نیرُن۔ اگر مجبوٗری آسہِ، ہیٚکہِ نیٖرِتھ، کٕہٕنۍ تہِ پرواے چھُنہٕ۔ مگر اگر ژےٚ ٹایم آسی، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اگر کانٛہہ شخص فجر پرِ، فجر اگر پرِ، پتہٕ ییٚلہِ گۄڈٕنِچ سۄ زٕ رکٲژ سنت پرِ، امہِ پتہٕ پرِ امامس سۭتۍ زٕ رکٲژ فرض، پتہٕ پرٛارِ أتتھٕے، أتھی پرٛارِ، ییٚتھٮ۪ن أمِس جاے آسہِ، أتھی پرٛارِ، لاگہِ ذِکِر کرٕنۍ، اذکار پرٕنۍ، دُعا کرٕنۍ، باقٕے چیٖز۔ اگر یہِ توٚتتھ تام روٗد، یوٚتتھ تام آفتاب کھوٚت، تیٖتِس کالس چھُ پرٛاران۔ آفتاب کھسنہٕ پتہٕ چھُ أتھی پرٛاران یہِ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ صُبحن تام آسہِ پرٛاران، اورٕ یورٕ ژلہِ نہٕ، أتھی آسہِ پرٛاران نٮ۪ماز پٔرِتھ۔ فرمووُکھ، أمِس شخصس چھُ حجُک تہٕ اکہِ حجُک تہٕ اکہِ عمرہُک ثواب لیکھان پروردگار۔ اکہِ حجُک تہٕ اکہِ عمرہُک ثواب چھُ أمِس لیکھان پروردگار۔ اگر یہِ تٔتھی آسہِ بیٚہوان نٮ۪ماز پٔرِتھ، ذِکِر آسہِ کران، اذکار آسہِ پران، دُعا آسہِ کران، باقٕے چیٖز آسہِ پران، فرمووُکھ، اگر أتھی پرٛارِ، اکہِ حجُک تہٕ اکہِ عمرہُک ثواب چھُ أمِس لیکھان پروردگار۔ مگر بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اگر تُہۍ أتھی پرٛٲرِو نٮ۪ماز پٔرِتھ، دیُتوٕ أتھی ریسٹ، پتہٕ پٔرِو، ذِکِر کٔرِوا، کیٛاہ کٔرِوا؟ فرمان، ییٖتِس کالس تُہۍ أتھی چھِو پرٛاران، تیٖتِس کالس چھِ آسان تُہنٛدِ خٲطرٕ فرشتہٕ دُعا کران، رحمتُک دُعا، مغفرتُک دُعا، برکتُک دُعا چھُ آسان تیٖتِس کالس تُہۍ فرشتہٕ کران، ییٖتِس کالس تُہۍ أتھی چھِو نٮ۪ماز پٔرِتھ رُکان۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، ییٚلہِ ہسا سٔتمِس آسمانس پٮ۪ٹھ گوٚو مُلاقات ابراہیم علیہ الصلوۃ والسلامس سۭتۍ، امہِ پتہٕ فرماوان، مےٚ آیہِ امہِ پتہٕ ترٛےٚ برتن دِنہٕ، ترٛےٚ بانہٕ آیہِ مےٚ پیش کرنہٕ۔ أکِس منٛز اوس شراب، بیٚیِس منٛز اوس دۄد، بیٚیِس منٛز اوس ماچھ۔ فرماوان، یِمو ترٛیٚیو منٛز تہِ کوٚر پسنٛد دۄد امہِ ساتہٕ تناول کرُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرماوان جبریل علیہ الصلوۃ والسلام، یا رسول اللہ صلی اللہ علیہ وسلم، امہِ ساتہٕ تہِ روٗدِو تُہۍ فطرتس پٮ۪ٹھ قٲیِم۔ مگر ییٚلہِ أسۍ صحیح بخاری تہٕ مسلم چھِ پران، جبریل فرماوان علیہ الصلوۃ والسلام، یا رسول اللہ صلی اللہ علیہ وسلم، اما انک لو اخذت خمرا غوت امتک۔ یا رسول اللہ صلی اللہ علیہ وسلم، اگر ہسا تُہۍ امہِ ساتہٕ شرابُک یہِ برتن تُلیوٕ، اگر تُہۍ امہِ ساتہٕ یہِ شرابُک بانہٕ تُلیوٕ، یۄس تُہُنٛد اُمت ٲس، سۄ حض گژھِ ہا تیٚلہِ گُمراہ، یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر امہِ ساتہٕ تہِ رسول اللہ صلی اللہ علیہ وسلم دۄدٕے امہِ ساتہٕ تہِ تناول کران۔ معراج چھُ واریاہ زیوٗٹھ ٹاپک۔ امہِ پتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم سدرۃ المنتہیٰ کھسان، اور أتھۍ معراجس اندر وٕچھو أسۍ، کیٛاہ رسول اللہ صلی اللہ علیہ وسلمو چھا اللہ بزرگ برتر وُچھمُت کِنہٕ نہٕ، یا باقٕے چیٖز، نماز فرض گژھٕنۍ، سورۃ البقرہٕچ آیات، بیٚیہِ تٔمِس انسانس خوشخبری یُس نہٕ شرک آسہِ کران، تٔمِس مغفرتُک وعدٕ، یِم سٲری تمام چیٖز یِن أتھۍ معراجس اندر۔ اگر اللہ بزرگ برترن زندٕ تھٲے، بیٚیہِ جمعہس اندر بوزو أسۍ امہِ برونٛٹھ کیٛاہ چھُ معراجُک پیغام، سدرۃ المنتہیٰ پتہٕ کیٛاہ چھُ معراجُک پیغام، کیٛاہ آو تحفہٕ دِنہٕ یا باقٕے چیٖز۔ اللہ بزرگ برترس چھِ أسۍ دعا کران، عرشہِ والہِ دعا چھِ کران، یہِ تہِ اَسہِ ییٚتھٮ۪ن بوٗز، عرشہِ والہِ یہِ کینٛژھا صحیح اَسہِ کلام ییٚتھٮ۪ن کوٚر، سُہ چھُ چانہِ طرفہٕ آسان۔ اگر اَسہِ کینٛہہ اَتھ اندر چھِ غلطی گژھان اورٕ یورٕ، سُہ چھُ آسان اَسہِ پننہِ طرفہٕ، بیٚیہِ چھُ شیطان سُنٛد حملہٕ آسان۔ عرشہِ والہِ دعا چھِ کران، یِم اَسہِ گۄناہ تِمن کٔرۍ زِ معاف۔ اے سانہِ رۄبہٕ، یِم اَسہِ گۄناہ تِمن کر معاف۔ اے سانہِ رۄبہٕ، یِم اَسہِ کبیٖرٕ صغیٖرٕ گۄناہ تِمن کر معاف۔ اے عرشہِ والہِ، یِم اَسہِ دانستہٕ گۄناہ گٔمٕتۍ تِمن کر معاف۔ یِم اَسہِ نادٲنستہٕ گۄناہ گٔمٕتۍ تِمن کر معاف۔ اے عرشہِ والہِ، منگان چھِ یِم بیمار تِمن سوز شفا۔ اے عرشہِ والہِ، منگان چھِ یِم بیمار تِمن سوز شفا۔ اے عرشہِ والہِ، یِم تہِ ہسپتال اندر بیمار تِمن سوز شفا۔ اور بیٚیہِ چھِ اَسہِ ییٚتہِ عبدالغنی ملک، عبدالغنی ملک، یہِ چھُ اَسہِ بیمار، عرشہِ والہِ دعا چھِ کران چٲنِس دربارس اندر، کرُس شفایہِ کاملہ عطا۔ یہِ چھُ بُزرگ، کرُس شفایہِ عاجلہ عطا۔ عرشہِ والہِ سوز جلد از جلد شفا۔ اے عرشہِ والہِ، تٔمِس علاوٕ یِم یتھ بستی اندر بیمار، پروردگار سارنٕے بیمارو سوز شفا۔ اے عرشہِ والہِ، یِم تہِ یتھ مسجد اندر بیمار، پروردگار سارنٕے بیمارو سوز شفا۔ اے عرشہِ والہِ، یِم تہِ گرن اندر بیمار، تِمن سارنٕے بیمارو سوز شفا۔ اے عرشہِ والہِ، یِم تہِ ہسپتال اندر بیمار، تِمن سارنٕے بیمارو سوز شفا۔ اے عرشہِ والہِ، یِم تہِ گُزریمٕتۍ، کرُکھ مغفرت تہٕ مرحوم۔ اے عرشہِ والہِ، کرُکھ مغفرتس اندر جاے۔ اے پروردگار، اگر کینٛہہ گۄناہ چھِ گٔمٕتۍ، تِم گۄناہ کرُکھ معاف۔ اے عرشہِ والہِ، تِم گۄناہ کرُکھ معاف۔ اگر کینٛہہ گۄناہ آسہِ گٔمٕتۍ، صغیٖرہ کبیٖرہ گۄناہ، تِم گۄناہ کرُکھ معاف۔ اے عرشہِ والہِ، دعا چھِ کران، اگر اَسہِ کینٛہہ پریشٲنی پننہِ پننہِ آیہِ آسان، پرٛٮ۪تھ کٲنٛسہِ مُسلمانس پریشٲنی، اے عرشہِ والہِ، سٲنۍ پریشٲنی کر دوٗر۔ پروردگارا، سٲنۍ غم کر دوٗر۔ عرشہِ والہِ، سٲنۍ غم کر دوٗر۔ اے پروردگار، ییٚمِس اولاد سُنٛد طمع، عرشہِ والہِ، نیک تہٕ صالح اولاد کر عطا۔ اے عرشہِ والہِ، یِم تہِ طالب علم امتحانس اندر یا امتحان چھُکھ، پروردگارا، کامیٲبی سۭتۍ کرُکھ منور، کامیٲبی کرُکھ عطا۔ اے عرشہِ والہِ، یِم تہِ بُزرگ، عمرِ دراز کرُکھ عطا۔ اے عرشہِ والہِ، عمرِ دراز کرُکھ عطا۔ اے عرشہِ والہِ، یِم تہِ جیلن اندر گرفتار، پروردگارا، رِہٲیی ہُنٛد سامان کرُکھ عطا۔ عرشہِ والہِ، رِہٲیی ہُنٛد سامان کرُکھ عطا۔ اے عرشہِ والہِ، دعا چھِ کران، ییٚلہِ اسہِ نِکھ، اسہِ نِش زِ با ایمان، ییٚلہِ اسہِ نِکھ، اسہِ نِش زِ با ایمان، قبرِ ہٕنٛز وُسعت کٔرِتھ سہل تہٕ آسان، قبرِ ہٕنٛز منزل کٔرِتھ سہل تہٕ آسان، جنت الفردوسس اندر کٔرِتھ جاے، جنت الفردوسس اندر کٔرِتھ جاے۔ آمین یا رب العالمین۔ وآخر دعوانا ان الحمد للہ رب العالمین۔